صُبحٲے حظ آے أسۍ نٮ۪ماز پٔرِتھ حظ آے، وۄنۍ حظ ٲسۍ أسۍ بِہِتھ حظ ٲسۍ نٮ۪ماز پٔرِتھٕے حظ، اَسہِ حظ بوٗز کرٛیک کرٛیک گٔے کیٛاہ تام، أسۍ حظ کھٔتۍ جلدی حظ وٲتۍ یور۔ اَسہِ حظ وُچھ ییٚتہِ أنٛدرٕ، أنٛدرٕ حظ ٲس یِمَن جھڑپ چھِ چلان، اَسہِ حظ، ییٚمِس حظ سٕہہ اوس سیٚدیومُت، أمِس أنۍ تِم شُرٮ۪ن مارنہِ۔ شُرٮ۪ن بچاوان بچاوان حظ کوٚر أمۍ پَنُن پان واریاہ زخمی گوٚو، زبردست میجر اِنجریٖز حظ، کَلَس تہِ حظ، اَتھَن تہِ واریاہَن جایَن۔ یہِ اوس زبردست غریٖب اِنسان، أمِس حظ چھُ کوٚرمُت سُہ ہٮ۪ڈوَن چھُ حظ یا بُرزَل چھِ۔ تہٕ یِژھ پوزِشن حظ چھَنہٕ، یہِ ٲس لووَر کلاس فیملی ہٕنٛز۔ وۄنۍ أسۍ حظ یِہوٚے چاہان، یہِ عوام یی پَنُن گورمٮ۪نٛٹَس، أمِس کٔرۍ تھوڑا مدد حظ، اِمداد حظ کَرنَس، تھوڑا یہِ معاونت کَرنَس۔ یہِ اوس زبردست غریٖب، یہِ حظ گٔے گورمٮ۪نٛٹ تُہٕنٛزِ وسالہٕ سۭتۍ حظ گٔے، میٖڈیا وسالہٕ سۭتۍ یہِ تُہۍ واتنٲیِو حُکام سۭتۍ، اعلیٰ حُکام تام یہِ کَتھ، أمِس گژھِ تھوڑا مدد۔